دوستو، أمِس کٔشیٖرِ ہِنٛزِ بیٚنہِ اوس صرف اکھ ؤری گوٚمُت خانٛدر کٔرمٕتِس، مگر یہِ کٔر ڈاکٹرو ڈِکلیئر، دوٚپہَس، "ژےٚ بَنی نہٕ بچہِ کِہیٖنۍ، اگر ژٕ کُل آسمانَس تہِ کھسکھ، کیٛازِکہِ أسۍ چھِ ژےٚ وۄزلہِ میٖلہِ سۭتۍ یہِ کَتھ ییٚتٮ۪ن یہِ کلام لیکھِتھ دِوان کہِ چون اولاد ہیٚکہِ نہٕ برعکس تہِ بٔنِتھ کِہیٖنۍ۔" مگر یُس یہِ بیٚنہِ چھِ، یُس أمۍ سٕنٛز ہَش چھِ، أمِس چھِ پنٕنۍ ہَش تِژھ کَتھ بُرٕ وَنان کہِ أمِس یہِ کَتھ چھِ دِلَس آسان کھنٛجہِ اَمہِ کَتھِ کٔرمٕتۍ۔ مگر أمِس بیٚنہِ ہُنٛد وَنُن چھِ، میون یُس نکاح گوٚو، یہِ گوٚو تیوٗت سادٕ طریٖقس منٛز، یہِ گوٚو تیوٗتاہ سِمپل طریٖقس منٛز، مےٚ چھُ باسان آز کرِ نہٕ کٕہٕنۍ تہِ یوٗتاہ سادگی منٛز نکاح۔ بہٕ چھَس اکھ نیک خاتوٗن، بہٕ چھَس اکھ نیک کوٗر۔ بہٕ زانہٕ نہٕ أکِس بیٚکہِ سٕنٛز کٲنٛسہِ زانٛہہ کَتھ تہِ وَنٕنۍ کِہیٖنۍ۔ بہٕ چھَس نہٕ گَرِ نٮ۪بَر تہِ نیران کِہیٖنۍ۔ بہٕ چھَس صرف آسان اللہ تعالیٰ سۭتۍ مشوَرٕ کَران، پانٛژَن وقتَن تہٕ پانٛژَن ٹایمَن۔ گٔژھِو سون گَرٕ یِیِو تُہۍ، پَتہٕ پرٛژھِو میٛٲنِس ہیٚہَر بابَس، دٔپِوس، "یہِ کوٗر کِژھ چھِ تُہٕنٛدِس گَرَس منٛز؟" یا یِم زَن سٲنۍ گامہٕ وٲلۍ چھِ، تُہۍ کٔرِو حظ معلوٗم۔ تُہۍ وٕچھِو حظ، یُس تۄہہِ گَرَس منٛز کوٗر چھِ، کیٛاہ أمِس سٕنٛدِ زبانہِ چھا زانٛہہ بُرٕ کلام یا گوٚب کلام درٛامُت؟ مگر دوٚپُن، ہَشہِ ماجہِ ؤنۍ نہٕ مےٚ یِژھ کَتھ، مطلب، ییٚمہِ سۭتۍ مےٚ کرٛٮ۪ہن مازَس نار ہیوٚتُن۔ دوٚپنم، "ژےٚ نا چھی نہٕ اولاد، اے کوٗرِ، ژےٚ نے چھی نہٕ اولاد کِہیٖنۍ اللہ تعالیٰ سوزان۔ یوٗتاہ چھِ أسۍ بدقسمت۔" دوٚپُن، منٛزَے گوٚو کینٛہہ ٹایم، مےٚ لٲج نٮ۪ماز پَرٕنۍ، بہٕ چھُس اللہ تعالیٰ ہَس منٛگان، دوٚپمَس، "میٛانہِ خۄدایا، بہٕ کَرٕہَس ڈاکٹرو تہِ وۄنۍ رُسوا، تِمو ہا دیُت مےٚ وۄزجہِ میٖلہِ سۭتۍ لیکھِتھ، اگر ژٕ آسمانَس، کُل آسمانَس تہِ کھسَکھ، مگر ژےٚ نے بَنی نہٕ بیٚنی اَتھ برعکس ٹوٹل تہِ اولاد کِہیٖنۍ۔" دوٚپُن، یُتھُے میٛانہِ ہَشہِ بوٗز، یہِ چھُ مےٚ کُنَتھ وٕچھِتھ افسوٗسُک اظہار کران۔ یعنی أمِس چھُ تیوٗت بُرٕ لگان کہِ أمِس چھُنہٕ اولاد کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ کیٛاہ برعکس کٲم چھِ گژھان، یُتھُے یہِ ڈاکٹرو وُنہِ معطلا کٔر، دوٚپہَس، "چون یُس اولاد چھُ، یہِ نہ حظ ہیٚکہِ نہٕ بٔنِتھ وُنہِ بیٚنیا کِہیٖنۍ، کہِ ژےٚ چھُے وُنہِ ٹیسٹ اکھ کَرُن، مگر تَتھے لَگنے ژےٚ لَچھِ واد رۄپیہِ۔ کیٛاہ ہٮ۪ککھے ارینج کٔرِتھ؟ مگر ژےٚ چھُے سِمپل ٹیسٹ کَرُن، تَتھ لَگنے لَچھِ واد رۄپیہِ۔ مگر تَمہِ پَتہٕ نے چھُے نہٕ بروسہٕ کہِ چون اولاد بَنیا نہٕ بَنیا۔" دوٚپُن، یانہِ بہٕ جاے نماز پٮ۪ٹھ بیٚہوان چھِس، بہٕ چھِس اللہ تعالیٰ سۭتۍ رِشتہٕ جُڑاوان، اللہ تعالیٰ سۭتۍ کَتھ کران۔ دوٚپُن، اَمہِ پَتہٕ ڈاکٹرو یُتھُے مےٚ یہِ ووٚن، چون اولاد ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ، اَمہِ پَتہٕ گٔے منٛزٕ 15 دۄہ گیپ، بہٕ چھَس ٹیسٹ کران۔ دوٚپُن، میٛانہِ کۄچھِ منٛز حظ، میٛانہِ یٔڈ منٛز حظ اولاد سوٗزمُت اللہ تعالیٰ ہَن، اولاد سُنٛد بہار حظ سوٗزمُت اللہ تعالیٰ ہَن۔ دوٚپُن، مگر بہٕ حظ چھَس تیٖژ نیک، میٛٲنِس گامَس منٛز نہ حظ چھِنہٕ، مطلب، میٛٲنِس بارَس منٛز کٕہٕنۍ تہِ تِژھ آفا بٲزی کہِ یہِ ہسا چھِ کٲنٛسہِ مُتعلِق گالی خروش کران یا یہِ ہسا چھِ غلط لڑکی۔ دوٚپُن، یوٗت اوس مےٚ اللہ تعالیٰ سۭتۍ رِشتہٕ مضبوٗط۔ ییٚلہِ اللہ تعالیٰ سۭتۍ رِشتہٕ مضبوٗط آسہِ، سُہ اللہ تعالیٰ تہٕ بیٚیہِ بنٛدٕ چھِ پانہٕ ؤنۍ اِکوَٹَے کَتھٕ آسان کران۔ مگر دَپان، حٲران گٔے گامہٕ وٲلۍ۔ اَمہِ پَتہٕ گٔے کٲم، یُتھُے أمِس پَنُن خانٛدار وۄنۍ گَرٕ چھُ یِوان، دَپان چھِس، "میٛٲنۍ خانٛدارنہِ، مےٚ چھُ چون وۄنۍ ہٲبَتھ، بہٕ چھُس وۄنۍ ژےٚ کھۄژان۔ کیٛاہ ژےٚ کَرٕہاکھ ڈاکٹرو رِجٮ۪کٹ، دوٚپُکھ، أمِس نہٕ بَنہِ نہٕ اولاد کِہیٖنۍ، مگر یوٗت چھُے ژےٚ اللہ تعالیٰ سۭتۍ رِشتہٕ مضبوٗط، مگر ژےٚ کوٗت اللہ تعالیٰ ہَس پٮ۪ٹھ بروسہٕ، ژٕ کوٗتاہ کران اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن؟ ژےٚ سوٗزنَے اللہ تعالیٰ ہَن اَمہِ دِل پھٕٹنہٕ پَتَن کینٛہہ ٹایم گٔژھتٕے اولاد۔ مگر دَپان یِہوٚے بیٚنہِ، اَمہِ پَتَن یُتھُے بہٕ گژھان چھَس ڈاکٹرَس نِشَن، دوٚپُکھ، ڈاکٹرو تہِ ووٚن مےٚ، دوٚپُکھ، اے بیٚنہِ، کیٛاہ ژےٚ چھُے یوٗت اللہ تعالیٰ ہَس پٮ۪ٹھ بروسہٕ؟ تٔمۍ کٔرنَکھ نہٕ ژٕ نا اُمید ٹوٹل تہِ کِہیٖنۍ۔ دَپان یہِ بیٚنہِ، ڈاکٹر حظ گٔے حٲران، ڈاکٹر گٔے پریشان، دوٚپُکھ، سانٮ۪ن اَتھَن منٛز نہ حظ چھُنہٕ کِہیٖنۍ۔ تِمو حظ ووٚن شاٹَس منٛز، اَسہِ حظ کوٚر ٹٮ۪سٹ، مگر اَسہِ حظ باسیو نہٕ چٲنِس اَتھ مُقدرَس منٛز زَن کِہیٖنۍ تہِ۔ یِمو ڈاکٹرو حظ ووٚنہَس، دوٚپہَس، یہِ چھُے سورُے بیٚنہِ اللہ تعالیٰ ہَس تام آسان۔ یہِ اللہ تعالیٰ زٲنی، تہِ نَے زٲنی نہٕ کِہیٖنۍ۔ أسۍ ڈاکٹر کٕمَے گٔے؟ دَپان، یِمو ترٛایہِ فایلہٕ وایلہٕ پَتھر کُن، سایڈَس کُن۔ دوٚپُکھ، أسۍ کٕم حظ گٔے؟ کُجا تُہۍ تہٕ کُجا أسۍ؟ اَسہِ حظ گژھِ آسمان زٔمیٖن فرق۔ تُہۍ حظ چھِو سیوٚد اللہ تعالیٰ سۭتۍ حظ جُڑِتھ۔ تُہُنٛد رِشتہٕ حظ چھُ سیوٚد اللہ تعالیٰ سۭتۍ مضبوٗط رِشتہٕ یَتھ وَنان چھِ تَتھ۔ مگر أمِس بیٚنہِ ہُنٛد وَنُن چھُ، مےٚ کوٗتاہ چھُ رۄبَس پٮ۪ٹھ بروسہٕ، مےٚ کوٗتاہ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ بروسہٕ۔ اگر بہٕ تٔمِس کینٛہہ تہِ منٛگہٕ، زَن تہِ چھُ سُہ مےٚ برونٛٹھ کَنٮ۪تھ آسان حٲضِر، زَن تہِ چھُ سُہ بوزان آسان۔ مگر حقیٖقتی معنی منٛز یِم تہِ بہٕ الفاظ اللہ تعالیٰ ہَس یور عاجزی منٛز بیان چھَس کران، سُہ چھُ مےٚ ہر کانٛہہ سُہ چیٖز عطا کران۔ مےٚ باسان، یُس مےٚ وٕنیُک تانٮ۪تھ سِمپٕل طریٖقَس منٛز یہِ پَنٕنۍ زِندگی اَپنٲو، پَنٕنۍ زِندگی گُزٲر، رۄب چھُ مےٚ اَتھ منٛز 100% سپورٹ کران۔ پتہٕ ییٚلہِ وٕچھان چھِ أزچہِ کینٛہہ خاتوٗن، تِمن ہُنٛد مَس وٕچھِو پریشان کوٗتاہ چھُ آسان۔ حقیٖقتی معنی منٛز اَسہِ پَزِ أمۍ سٕے بیٚنہِ ہٕنٛدٮ۪ن طور طریٖقتن پٮ۪ٹھ پَکُن۔ تہٕ ٲخٕر کار حظ چھِ اُمید سٲرٕے اللہ تعالیٰ ہَس پٮ۪ٹھ آسان تھاوٕنۍ۔ کیٛازِکہِ بہٕ چھُس پنٛنٮ۪ن بیٚنٮ۪ن تہِ رِکوٮ۪سٹ کران، خاص طور پر پانٛژھ وقت نٮ۪ماز ٲسِو پَران، یِتھ پٲٹھۍ یہِ سٲنۍ دیٖندار بیٚنہِ، ییٚمۍ زَن سِمپٕل طریٖقَس منٛز نِکاح چھُ کوٚرمُت۔ دوٚپُن، اَتھ منٛز نہ حظ کوٚر نہٕ اَسہِ کانٛہہ رسمہٕ رٮ۪واج حظ، مطلب، کانٛہہ سِسٹَمٕے نہ حظ اوس نہٕ۔ تُہۍ پرٛژھِو حظ سانہِ علاقہٕ کٮ۪ن، سانہِ ایریا کٮ۪ن لُکَن حظ۔ تہٕ اللہ تعالیٰ تھٲیِن أمِس بیٚنہِ آباد، اولاد سُنٛد بہار دِنَس، چھاونہٕ دِنَس۔ تہٕ اَتھ بارَس منٛز کیٛاہ چھِ تُہٕنٛز راے، تہِ ؤنۍزیو تُہۍ کومٮ۪نٛٹ سیٚکشَنَس منٛز۔ حقیٖقتی معنی منٛز ییٚلہِ أسۍ وٕچھان چھِ، اَکھ خاتوٗن حظ گژھِ یِژھٕے حظ آسٕنۍ، یِژھ حظ یہِ سٲنۍ بیٚنہِ چھِ۔ تہٕ یہِ ویٖڈیو حظ کَرُن ییٚتی اینٛڈ۔ اگر نہٕ وٕنیُک تام میٛٲنۍ چَنَل سَبسکرایب چھِ کٔرمٕژ، چَنَل کٔرِو ضروٗری سَبسکرایب، تِکیٛازِ تۄہہِ تام واتہِ ہر کانٛہہ اَپڈیٹ۔ بدقٕسمتی چھِ، چَنَل چھِ گژھان مٔشتٕے سَبسکرایب کَرٕنۍ۔ چلو، وٕنکٮ۪ن ویٖڈیو چھُ یوٚتام، یہِ کَرُن أسۍ ییٚتی اینٛڈ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، آباد تھٲینو۔ یَتھ ویٖڈیوَس منٛز جُڑنہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ خدا حافظ۔